اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ عزیز دوستو، السلام علیکم ورحمۃ اللہ۔ أزیُک موضوع چھُ نمازِ منٛز خیالو نِش کِتھ پٲٹھۍ ہٮ۪کو بٔچِتھ۔ حالانکہ نمازِ منٛز خیال یُن، یہِ چھُنہٕ گۄناہ کینٛہہ، مگر ضروٗرت چھےٚ یِمو خیالو نِش آسو أسۍ واپس یِوان، نہ کہِ یہِ أسۍ گژھو یِمن خیالن منٛز یوٗت مس، اَسہِ چھُنہٕ پَیی آسان اِمام صٲبن کٔژ رکعت نماز پرنٲے أسۍ۔ اَمہِ خٲطرٕ چھُ گۄڈٕنیُک سٹیپ اکھ، ییٚمہِ ساتہٕ کھڑا، گۄڈٕنیتھٕے گژھِ آسُن أکِس مُسلمانس نمازِ ہُنٛد ترجمہٕ پَے، تِکیازِ اَسہِ چھُنہٕ پَیی آسان أسۍ کیٛاہ چھِ وَنان رۄبَس اَتھ نمازِ دوران۔ یِتھَے کٔنۍ خۄدا صٲب چھُ زانان سانہِ دِلن ہٕنٛدۍ حال۔ تہٕ مگر ییٚلہِ نہٕ اَسہِ نمازِ ہُنٛد ترجمہٕ اوس پَے، اللہ تعالیٰ چھُ توتہِ غفور رحیٖم، سُہ چھُ توتہِ سٲنۍ نماز قبوٗل کران، انشاءاللہ۔ مگر ضروٗرت چھےٚ یِم چیٖز کرو أسۍ یاد، تاکہِ ییٚلہِ اَسہِ پتہ آسہِ أسۍ کیٛاہ چھِ وَنان نمازِ دوران، اَمہِ سۭتۍ گژھِ سٲنۍ نماز واریاہ اَصٕل، یہِ بچو أسۍ اَمہِ سۭتۍ تہِ خیال نِش۔ نمبر 2، اَسہِ پَزِ سونٛچُن، ییٚمہِ ساتہٕ أسۍ نماز آسو پَران، یہِ گژھِ تھاوُن دِلَس منٛز، یہِ چھےٚ میٛٲنۍ لاسٹ نماز۔ موت چھُ میٛٲنِس کَلَس پٮ۪ٹھ کھڑا، سُہ چھُ پیٛاران اللہ تعالیٰ سٕنٛدِ طرفہٕ کر یہِ حُکُم، کڑ سا أمِس اِنسانَس زُو، سُہ کڑِ سون روح قبض۔ یعنی کہِ اَسہِ چھُنہٕ بھروسَے ییٚمہِ نمازِ پتہٕ ہٮ۪کو أسۍ بیٛاکھ نماز پٔرِتھ کِنہٕ نہ۔ ییٚلہِ یہِ خیال آسہِ دِلَس منٛز، أسۍ پَرو یہِ نٮ۪ماز تِتھ پٲٹھۍ، تِتھ کٔنۍ کَرو أسۍ رکوع تہٕ قیام، یُس طریٖقہٕ اَسہِ ہیٚچھنوو حضوٗر پاک صلی اللہ علیہ وسلم۔ تہٕ اَمہِ سۭتۍ تہِ بَچو أسۍ خیالو نِش۔ ترٛیٚیِم چیٖز، بیٛاکھ چیٖز ییٚلہِ وٕچھو أسۍ اَمہِ خٲطرٕ کیٛاہ چھُ ضروٗری، سُہ چھُ یہِ، أسۍ چھِنہٕ اللہ تعالیٰ ہٮ۪کان وٕچھِتھ کینٛہہ، مگر اَسہِ پَزِ یہِ خیال تھاوُن، اللہ تعالیٰ چھُ اَسہِ وٕچھان۔ تٔمِس چھِ سٲنِس ظٲہِرَس پٮ۪ٹھ تہِ نظر، بٲطِنَس پٮ۪ٹھ تہِ، سانٮ۪ن حالَن پٮ۪ٹھ تہِ چھَس نظر۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالَن پٮ۪ٹھ رحم۔ گوٚو، ییٚلہِ اَسہِ یہِ خیال آسہِ دِلَس منٛز، ہے، اَسہِ چھُ اللہ تعالیٰ وٕچھان۔ تُہۍ ؤنِو، أسۍ یِمو یِمو بُرٕ خیالو نِش واپس کِنہٕ نہ؟ گوٚو یہِ۔ بیٚیہِ سونٛچُن، أسۍ چھِ پُل صراطس پٮ۪ٹھ چھُس بہٕ پکان۔ اَمہِ ساتہٕ کوٗتاہ دھیان تھاوُن گژھِ اِنسان؟ چھُ ظٲہِر، باقٕے تَتہِ تَرِ سُے یُس تٔمۍ سُنٛد آسہِ۔ اَسہِ زَن آسہِ ییٚتہِ تیُتھُے کانٛہہ کٔدلہ پار کَرُن، أسۍ کوٗتاہ دھیان سان، أسۍ کوٗتاہ نظر تھاوو تَمہِ آیہِ، أسۍ کوٗتاہ خیال تھاوو اَتھ منٛز، اَمے آیہِ چھُ یہِ تہِ تھاوُن أکِس نٮ۪مٲزِس خیال۔ بیٚیہِ ساروی کھۄتہٕ اہم مسلہٕ، ییٚلہِ أسۍ نٮ۪ماز پَرو، اَسہِ پَزِ سونٛچُن، حضوٗر پاک صلی اللہ علیہ وسلم تہِ اوس پَران نٮ۪ماز۔ تِکیٛازِ سٲنِس دِلَس منٛز چھُ گژھان، ییٚلہِ أسۍ نٮ۪ماز پَرو، أسۍ دَپان، بَنے أسۍ کوٗتاہ۔ یِہوٚے خیال چھُ اَسہِ واتناوان خبر کوٚت، تہٕ سٲنۍ نٮ۪مازِ منٛز چھِ گژھان گۄنہٕے یٲتۍ۔ بیٚیہِ چھُنہٕ رۄبَس تِژھ نٮ۪ماز پَسنٛد کینٛہہ، یَتھ منٛز اِنسانَس غروٗر آسہِ، مےٚ پٔر نٮ۪ماز، وۄنۍ آسہِ کیٛاہ تام۔ اَمہِ چیٖز گژھن خیال تھاوٕنۍ۔ بیٚیہِ ضروٗرت چھےٚ، ییٚمہِ ساتہٕ اللہ اکبر کرو، نظر گژھِ آسٕنۍ سجدٕ گاہس کُن قیامت۔ اَمہِ پتہٕ رکوع ییٚلہِ کرو، سۄ گژھِ کھۄر ٹٮ۪نٛڈٮ۪ن زٔمیٖن نِش آسٕنۍ نظر۔ اَمہِ پتہٕ ییٚلہِ اتحیات اوس، سجدٕ کِس حالتس منٛز گژھِ آسٕنۍ ییٚلہِ نَستہِ کُن نظر۔ اتحیات اوس ییٚلہِ بیٚہمو، سۄ گژھِ آسٕنۍ کھۄنہِ کُن نظر۔ ییٚلہِ أسۍ یِم چیٖز کرو فالو، انشاءاللہ الرحمن، أسۍ بچو واریاہ، بہٕ وَنہٕ نہٕ 100% کینٛہہ، 90% چھُس بہٕ دِوان گارنٹی، انشاءاللہ۔ صرف گژھِ آسُن خۄدا صٲبُن یَژھُن، أسۍ بچو یِمو غلطیو نِش۔ وۄنۍ ییٚمہِ پتہٕ آسہِ نوٚو سٹیپ، انشاءاللہ، ویڈیو یتھ پٮ۪ٹھ نٮ۪مازِ ہُنٛد میٖنِنٛگ۔ اگر تُہۍ یژھان چھِو بہٕ گژھٕ اتھ پٮ۪ٹھ ویڈیو بناوُن، کمنٹ کٔرۍزیو، اہن حظ بناوو أسۍ۔ بہٕ چھُس اکھ ناکار، لا علم، مگر کوٗشِش چھُس کران عٲلمن نِش کانٛہہ کتھ بوزنہٕ یا کِتاب یُس علمو آسان چھِ لیٖچھمٕژ، حدیث شریف چھُ یا قرآنس منٛز چھُ کُنہِ جایہِ آیت، کوٗشِش کران یِمن پٮ۪ٹھ نظر دِتھ تۄہہِ تام کانٛہہ کتھ واتناوُن۔ اگر توتہِ یتھ منٛز آسان، بہٕ چھُس اکھ ناکار، لا علم، اگر مےٚ غلطی آسان گٔمژٕ یتھ منٛز، تِمن دیٖزیو معٲفی۔ السلام علیکم۔